میٖر مُدثر بشیٖر، مُلاقاتُک سفر بیٚیہِ تۄہہِ سۭتۍ جٲری و سٲری۔ أزِکۍ یِم زَن اَسہِ مہمان چھِ، یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج کِہیٖنۍ۔ یِمن حضراتن اَسہِ آز مُلاقات کرُن چھُ، یِمن حضراتن ناو چھُ میٖر عزیٖز۔ میٖر عزیٖز صٲب چھُ توٚملہٕ حال پُلوامہ روزان، تہٕ اَمہِ برونٛٹھٕے چھُ اَسہِ أمِس سۭتۍ اکھ مُلاقات سپدیومُت۔ تہٕ کینٛہہ موضوع تَمہِ ساتہٕ ٲسۍ کینٛہہ اَڑلیکھۍ روٗزمٕتۍ، تہٕ اُمید چھِ آز گژھن تِم موضوع ٹایپ نِکلس پٮ۪ٹھ۔ تہٕ ہنا یِم زَن مےٚ اِشکال پننِس ذہنس منٛز چھِ مےٚ، تِم اِشکال آسن بوزن والٮ۪ن نِش تہِ۔ تِمے اِشکال آز بہٕ دوٗر سپدنہٕ خٲطرٕ میٖر عزیٖز صٲبس بیٚیہِ یہِ قۭمتی وقت ہیوٚتمُت مےٚ۔ تہٕ اُمید چھِ سٲری سامعیٖن کرن یہِ موضوع واریاہ پسند۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام وبرکاتہ۔ تہٕ اَسہِ چھُ تۄہہِ برونٛٹھٕے مُلاقات اکھ کوٚرمُت، تَتھ منٛز چھُ اَسہِ چٲنۍ سوانح حیاتَس مُتعلِق ووٚنمُت، تۄہہِ کُس رہبر اوسوٕ، سُہ چھُ تَتھ موضوعَس منٛز اَسہِ ٹایم مِکلَس پٮ۪ٹھ ووٚنمُت۔ تہٕ أزیُک یُس زَن مےٚ موضوع چھُ، یُس زَن مےٚ پننِس ذہنَس منٛز اِشکال چھُ، یہِ چھُ قرآنٕچ آیت تہِ اَسہِ، "كل شيء يرجع إلى أصله"۔ پرٛٮ۪تھ کانٛہہ شے ہسا چھُ رجوع کران پرٛٮ۪تھ کُنہِ اصلس سۭتۍ۔ اگر أسۍ خاک، باد، آب تہٕ نار، یِمن ژورن چیٖزن ہٕنٛز بُنیاد چھِ أکِس آدمس سپدیمٕژ، تہٕ پوٗنٛژِم چھُ أمِس منٛز نوٗر، یُس زن مُکمل أمِس کران چھُ۔ یہِ خاک کِتھ پٲٹھۍ چھُ پتہٕ خاکس سۭتۍ صاف گژھان؟ آب کِتھ پٲٹھۍ چھُ آبس سۭتۍ صاف گژھان؟ واو کِتھ پٲٹھۍ چھُ واوس سۭتۍ صاف گژھان؟ تہٕ نار کِتھ پٲٹھۍ چھُ صاف گژھان؟ تہٕ یہِ نوٗر کِتھ پٲٹھۍ چھُ أمِس منٛز پتہٕ یہِ مُکمل گژھان؟ وٕچھ سا گوٚبرا، یہِ چھُ بوٚڑ موضوع، یہِ چھُ تھوٚد موضوع۔ اَتھ وَنَے بہٕ ژےٚ یی کہِ بُنیٲدی چھُ رہبر لگان ییٚتسٕے۔ رہبر چھُ لگان ییٚتسٕے۔ یہِ صاف کرنس، نتہٕ چھُ سارنٕے۔ آب، نار، خاک، باد چھُ پرٛٮ۪تھ کانٛہہ، چھُنہ؟ نہ، یہِ صاف کرنہٕ خٲطرٕ تہٕ یہِ پانس منٛز اپناونہٕ خٲطرٕ چھُ پٮ۪وان رہبر کرُن۔ بہٕ وَنَے یی کہِ بہٕ ییٚمہِ ساتہٕ پننِس رہبرس نِش ووتُس، جناب حضرت عبداللہ ڈار صٲبس نِش، کمٕے کینٛہہ وقت گوٚو، اکھ زٕ ؤری گٔے تہٕ مےٚ کٔر أمِس سۭتۍ اَکہِ دۄہ کَتھ۔ مےٚ دوٚپُس، "حضرت، مےٚ ؤنۍتو ٲخٕر مےٚ کیٛاہ چھُ کَرُن؟" دوٚپُن، "ہتو وٕنہِ چھَنہٕ کَتھٕے چانہِ، ژٕ چھُکھ وَنان یہِ ہسا یہِ مےٚ کیٛاہ چھُ کَرُن؟ وٕچھ سا، یوٚتَتھ تام نہٕ بہٕ وٕچھِ، ژٕ ہا چھُکھ اللہ تعالیٰ ہن کوٚرمُت پٲدٕ آب، نار، خاک تہٕ واو۔ اَمے پٮ۪ٹھ چھُنکھ یِم ژور چیٖز چھِ اَتھ منٛز اِثبات۔ بیٚیہِ چھِ بیٚیہِ زٕ چیٖز، سُہ گوٚو نوٗرِ ذات تہٕ نوٗرِ محمد، یِم زَن اَتھ منٛز نفی چھِ۔ تہٕ یوٚتَتھ تام نہٕ یہِ اِثبات صاف گژھِ، یوٚتَتھ تام نہٕ یہِ اِثبات اِنسانَس پنٛنِس اَتھَس منٛز یی، توٚتَتھ تام نَنہِ نہٕ أمِس ہُہ نفی، مےٚ منٛز کیٛاہ نفی چھُ، مےٚ منٛز ہے نوٗرِ ذات، مےٚ منٛز ہے نوٗرِ محمد چھُ، تہِ کیٛاہ چھُ؟ تہِ گژھِ تیٚلہِ واضح، ییٚلہِ گۄڈٕ یِم ژور چیٖز گژھن صاف۔" مےٚ دوٚپ، سُے حظ تَمیُک معنی، مطلب، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپُن، وٕچھ سا گوٚبرا، کَرُن چھُ یی کہِ اگر أسۍ وٕچھو خاک، یہِ زٔمیٖن، اَمیُک اَکھ حِصہٕ تہِ چھُ اَسہِ، مےٚ نِش، ژےٚ نِش، سارنٕے نِش۔ مگر اَتھ خاکَس وٕچھ ژٕ خصلت کیٛاہ چھِ۔ اَتھ خاکَس وٕچھ ژٕ خصلت کیٛاہ چھِ۔ ژٕ وٕچھ، اَتھ خاکَس پٮ۪ٹھ چھِ یِوان مسجد تہِ بناونہٕ، مندر تہِ بناونہٕ، گِرجہِ تہِ بناونہٕ، بیت الخلا تہِ بناونہٕ۔ یہِ زٔمیٖن چھَنہٕ کٲنٛسہِ اِنکار کران۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ روزان سیٖنہٕ دٲرِتھ۔ پاک تہِ کران ناپاک، ناپاک تہِ تُلان پانس پٮ۪ٹھ۔ دوٚپُن، یوٚتَتھ تام ژےٚ یہِ خصلت برابر یی، یہِ اکھ خصلت برابر یی، ادٕ پرٛژھ ژٕ مےٚ، مےٚ کیٛاہ چھُ کرُن۔ امہِ پتہٕ چھُ واو۔ دوٚپُن، واو وَن سا، یہِ چھا کٲنٛسہِ نِش گژھان زیادٕ پہم، کٲنٛسہِ نِش گژھان کم پہم، أمیٖرس نِش زیادٕ، غریٖبس نِش کم، یا مکروہ اگر کُنہِ جایہِ آسہِ کانٛہہ، تَپٲرۍ پکان کمٕے، یپٲرۍ پاک آسہِ تَپٲرۍ پکان زیادٕ، یہِ چھُ ہیوٗے پکان۔ تہٕ جناب عالی، یہِ خصلت تہِ گژھِ پانس منٛز پٲدٕ گژھٕنۍ۔ خاص کر گژھِ واوٕچ خصلت گژھٕنۍ پانس منٛز پٲدٕ۔ تہٕ یِتھ کٔنۍ یہِ پرٛٮ۪تھ کٲنٛسہِ نِش چھُ واتان ہیوٗے، گۄناہ گار ٲسۍتن، ثواب گار ٲسۍتن، کٲفِر ٲسۍتن، مومِن ٲسۍتن، مگر یہِ چھُ سارنٕے برونٛٹھ کُن واتان۔ یا بہٕ چھِ اکھ بٔڑ بارٕ خصلت اکھ۔ اَمے منٛز چھُ اکھ حصہٕ ژےٚ تہِ حصہٕ۔ اَمہِ پتہٕ چھُ آب۔ وٕچھ سا آب۔ آب نہِ ژٕ، یہِ تہِ چھُ سارنٕے ہِشی خدمت کران، چاہے گۄناہ گار ٲسِن، کٲفِر ٲسِن یا مومِن ٲسِن، پاک ٲسِن، ناپاک ٲسِن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پنُن پان پیش تھٲیِتھ۔ اَمہِ کُے حصہٕ چھُ ژےٚ نِش اکھ۔ اگر یوٚتَتھ تام ژےٚ منٛز یہِ خصلت پٲدٕ گژھِ، وَن ژٕ چھُکھا آدم؟ مےٚ دوٚپُس، حضرت نہ۔ دوٚپُن، اچھا، اَمہِ پتہٕ چھُ نار۔ دوٚپُن، نار گوٚو مثالے آفتاب۔ دوٚپُن، ییٚلہِ صُبحن کھسان، یہِ پٮ۪وان سارنٕے پٮ۪ٹھ ہیوٗے۔ چاہے یُس آسہِ، کٲفِر آسہِ، مومِن آسہِ، گۄناہ گار آسہِ، ثواب گار آسہِ، کینٛہہ تہِ ٲسۍتن، یہِ سارنٕے پٮ۪ٹھ پٮ۪وان ہیوٗے۔ پتہٕ کُس کمہِ آیہِ تُلٮ۪س فٲیدٕ، سۄ چھِ بیٛاکھ کتھ، سۄ چھِ سٲنۍ کٲم۔ أہنٛز کٲم چھِ ہِشی۔ چاہے پتہٕ کانٛہہ اتھ گاشس گۄناہ کٔرتن یا ثواب کٔرتن، ہُمِس میلہِ پنُن جزا، ہُمِس میلہِ پنُن سزا۔ لہذا یوٚتَتھ تام ژےٚ منٛز یہِ خصلت برابر گژھِ، امہِ آبہٕ، نارٕچ، خاکٕچ، واوٕچ، یتھ پٮ۪ٹھ آدم سٹارٹ چھُ گوٚمُت، یتھ پٮ۪ٹھ آدم بناونہٕ چھُ آمُت، یوٚتَتھ تام ژےٚ منٛز یِم صفت پٲدٕ گژھن، یِم گژھن بیٚیِس تہِ یژٕنۍ۔ نہ، یہِ چھُ پوٚز۔ أمِس منٛز تہِ وٕچھ نہٕ اَسہِ اَمہِ قٕسمٕچ گرایا ورایا کینٛہہ۔ تیٚلہِ چھُکھ ژٕ آدم، نتہٕ چھُکھ نہٕ آدم کینٛہہ، نتہٕ چھُکھ ذُریات۔ ادٕ چھےٚ اکھ ذُریاتھا، یہِ تہِ چھےٚ پکان اوٗرۍ۔ آدم بنُن نبا چھُنہٕ لۄکٕٹ کتھا کینٛہہ۔ لہذا یوٚتَتھ تام یہِ کُلَّ شیء یرجع الی اصلہ، یوٚت کال نہٕ یہِ اصل اصلس سۭتۍ رلہِ، بُنیادس سۭتۍ رلہِ، توٚتَتھ تام چھُ یہِ بے بُنیاد، توٚتَتھ تام چھُنہٕ اتھ بُنیاد کِہیٖنۍ۔ ییٚلہِ یہِ اصل اصلس سۭتۍ رلہِ، پتہٕ چھِ اتھ منٛز نفعٕے زٕ چیٖز۔ اکھ گوٚو یہِ ہیٚکہِ ہٮ۪ن تِم پنُن پرتو ترٛاوُن أمِس، ییٚمِس منٛز نفعی چھُ۔ ادٕ چھِ تَمِکۍ جلوٕ أمِس نِش پٲدٕ گژھان۔ تہٕ لہذا کر ژٕ کوٗشِش گۄڈٕ پنُن پان برابر تی بناوُن، یہِ اتھ آبس، نارس، خاکس، واوس چھےٚ خصلت، یہِ خصلت گژھِ پانس منٛز پٲدٕ گژھٕنۍ۔ اگر نہٕ گژھِ، تیٚلہِ چھُ نامُمکِن۔ تہٕ لوٚگُس بہٕ اتھ کارس۔ صحیح۔ تہٕ لوٚگُس بہٕ اتھ کارس، چھُس بہٕ پکناوان۔ شُکُر رۄبس کُن تا عیٖدم چھُنہٕ مےٚ سہل سہل بوٗزمُت شکایت کینٛہہ۔ تہٕ وٕنکٮ۪ن تہِ چھُس بہٕ اتھ سۭتۍ زبردست، یہِ ہسا یہِ، کوٗشِش کٔرِتھ کہِ نہ، یِم چیٖز گٔژھۍ مےٚ منٛز پٲدٕ گژھٕنۍ۔ یپٲرۍ چھُ رحیٖم صٲب ونان رحمتہ اللہ علیہ، دپان شریٖر زولنم أمۍ مدن وارن۔ یہِ شریٖر ییٚمہِ ساتہٕ أسۍ زالان چھُ، اتھ منٛز چھُ خاک تہِ یِوان، اتھ منٛز چھُ وار تہِ یِوان، اتھ منٛز چھُ آب تہِ یِوان تہٕ اتھ منٛز چھُ نار یِوان۔ یِہوٚے چھُ شریٖر۔ وٕچھ، یہِ أمۍ مےٚ ووٚن، یوٚتَتھ تام نہٕ ژےٚ یِم، یہِ ہسا یہِ، ژور چیٖز پاک گژھنَے۔ مےٚ ووٚنُے نا ژےٚ گۄڈَے، أتھۍ چھُ لگان مدن وار، أتھۍ چھُ لگان پنُن رہبر۔ یِم چیٖز ٹھیٖک کرنَس۔ پتہٕ چھُ سُہ تَمہِ قٕسمٕکۍ تِم کسب تہٕ تِم چیٖز، تِم رموٗز أمِس پننِس طٲلبَس ہاوان، ییٚمہِ سۭتۍ وارٕ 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 أمِس یِم چیٖز چھِ ٹھیٖک گژھان تہٕ شریٖر چھُ گژھان ختم، شریٖر چھُ ختم گژھان۔ وۄنۍ یتھ منٛز یِم مرحلہٕ یِوان چھُ، اگر اتھ رہبر لگان چھُ ضروٗرت، خاک باد آب نار یِم ٹھیٖک کرنس منٛز، پرٛٮ۪تھ کانٛہہ چیٖز اصلس سۭتۍ رلاوُن چھُ، مگر اتھ منٛز تہِ چھِ کینٛہہ تِم آب آسان یتھ زن أسۍ آبِ ظُلمات تہِ چھِ ونان تہٕ آبِ حیوان تہِ چھِ۔ سۄ چھِ پتہٕ بیٛاکھ کتھ، سۄ چھِ پتہٕ۔ یہِ آبِ ظُلمات منٛز کِتھ پٲٹھۍ چھُ اکھ انسان نیران تہٕ آبِ حیوانس گۄڈٕ چھُ وٕچھُن اَسہِ بُنیادِ آدم، چھُنہ؟ پتہٕ چھِ سۄ بیٛاکھ کتھ، سۄ چھِ محنت۔ تِمٕے چیٖز چھُ ہاوان رہبر۔ اگر نہٕ اِنسان ظُلماتس منٛز لگہِ، اگر نہٕ اِنسانس ظُلمات برونٛٹھ کُن یِیہِ، یہِ کیٛاہ لبہِ؟ یہِ کینٛژھا آو، تہِ آو سورُے ظُلمات منٛزٕے۔ تِکیٛازِ سورُے آو نفی منٛزٕے، ادٕ گوٚو اِثبات، ادٕ گوٚو اِثبات۔ لہذا یہِ کینٛژھا چھُ تہِ ظُلمات منٛزٕے۔ آبِ حیات کیٛاہ چھُ؟ آبِ حیات چھُ ییٚمہِ سۭتۍ اِنسان زِندٕ روزِ۔ یعنی سۄ کتھ چھُ پنُن رہبر باوان، ییٚمہِ سۭتۍ نہٕ یہِ پتہٕ مۄردٕ گژھِ کینٛہہ، یہِ چھُ روزان زِندٕ حیات۔ حیٲتی چھِ، أسۍ چھِ زیٚوِ سۭتۍ ونان حیٲتی، ہے حیٲتی، حیٲتی۔ حیٲتی چھِ سرٕ کرٕنۍ، اما چھا کِنہٕ کِہیٖنۍ چھَنہٕ؟ تہِ تہِ وَنَے بہٕ ژےٚ اَمہِ برونٛٹھ کُن، کِتھ کٔنۍ چھِ حیٲتی پتہٕ سرٕ گژھان، نہ سا حیٲتی چھےٚ۔ باقٕے چھِ مثال کیس چھِ، اہلِ اعتقاد، جناب علی صوٗفی چھِ، کینٛہہ چھِ اعتقاد نِش تہِ نٮ۪بر، کیٛازِ تِمن چھُنہٕ اَتھ کُن نظر کینٛہہ۔ اہلِ اعتقاد والٮ۪ن تہِ، تِم تہِ وَنان، مگر پانہٕ چھِ یا ہے نبی چھُ حیات، ہے دستگیر صٲب چھُ حیات، مِلناوان لڑایہِ۔ ہتو ژٕ کر تہٕ سرٕ، رژھِ ہنا کر تہٕ ژٕ سرٕ، اگر ژےٚ پنُن پان أتھی یی۔ یہِ میون پان ہیوٚتُن حیٲتی کُن پکُن۔ تیٚلہِ تہ گوٚژھ ترِ یہِ ژےٚ فِکرِ، دستگیر صٲب چھا حیات کِنہٕ چھُنہٕ؟ مخدوٗم صٲب چھا حیات کِنہٕ چھُنہٕ؟ وۄنۍ مگر یِم سٲری چیٖز چھِ پنُن رہبر ہاوان، اَمہِ نٮ۪بر ہیٚکہِ نہٕ ہٲوِتھ کانٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یہِ آبِ ظُلمات منٛز پکان چھِ، آبِ حیوانس کُن چھِ لمان، آبِ حیوان گوٚو حیٲتی منٛز چھُ گژھان۔ مگر اتھ آبِ ظُلماتس منٛز چھِ أمِس واریاہ پڑاو پٮ۪وان کرٕنۍ، یِم واریاہ منزل پٮ۪وان، تِم کرٛہِنۍ سفر پٮ۪وان کرٕنۍ، ییٚمہِ سۭتۍ یہِ آبِ حیاتس کُن۔ تِم پڑاو یِمن نہٕ شُمارٕے چھُ۔ تِم پڑاو چھِ اتھ منٛز یِمن نہٕ شُمارٕے چھُ۔ جناب علی، تیٚلہِ کِتھ کٔنۍ؟ تیٚلہِ کیٛازِ ژےٚ یِمن دوستہِ خۄدایَن کرٛٮ۪کہٕ نِش؟ ہو، بہٕ ہا آس گرٛٹہٕ کڑنہٕ تہٕ پرنہِ آس چھاننہٕ۔ تران چھا فِکرِ؟ تِم پڑاو چھِ پٮ۪وان اتھ منٛز پکناوٕنۍ۔ یِم چیٖز حٲصِل کرنہٕ خٲطرٕ۔ یہِ تہِ چھُ نفی۔ ییٚلہِ أسۍ وٕچھو ظُلمات، ییٚلہِ أسۍ وٕچھو آبِ حیات، یہِ چھُنہ نفی، یہِ چھُ اَنُن اِثباتَس منٛز، یہِ چھُ اَنُن اِثباتَس منٛز۔ یِمو یہِ اِثباتَس منٛز اوٚن، تِم بنے نہ حیات۔ تِمن اَسہِ چھَنہ از کرٛٮ۪کہٕ ژلان نیٖرِتھ، او فلٲنی سُہ چھُ حیات، نہیں وہ حیات ہے۔ تیٚلہِ ییٚلہِ تٔمۍ تِم پڑاو سرٕ کٔرۍ۔ یِم چھِ گہرٕ چیٖز تِم، یِم زن پیٖر چھُ پننِس طٲلبس باوان، یِم نہٕ انٹرنیٹس پٮ۪ٹھ ہٮ۪کو ؤنِتھ۔ مگر یپٲرۍ چھُ للہٕ موج رحمت اللہ علیہ ونان، دپان، گورس ہسا گوٚو ژاٹ تھوٚدُو۔ اگر اتھ منزلس منٛز پیٖر أمِس سۭتۍ سۭتۍ لگان چھُ، تہٕ گورس کِتھ پٲٹھۍ چھُ ژاٹ گژھان تھوٚد؟ گوٚو گورس ژاٹ آسان، گوٚو گورس ژاٹ تھوٚدُے۔ تھوٚدُے، تیُتھ نٮ۪بر دیُتُم۔ بوزُن چھُ گژھِ، بوٗزُن۔ اگر پانہٕ وَنہِ گورٕ، پانہٕ وَنہِ گورٕ، تَتھ چھُنہٕ یہِ ہسا یہِ چیلنج کِہیٖنۍ۔ مطلب لل دٮ۪دِ ووٚن نہٕ، تٔمۍ ووٚن لل دٮ۪دِ پننِس ژاٹس کُن۔ تٔمۍ ووٚن نہٕ بیٚیِس کُن کینٛہہ۔ تٔمۍ ووٚن پننِس ژاٹس کُن۔ تٔمِس ییٚلہِ تٔمِس پٮ۪ٹھ نظر پیٚیہِ، سُہ ییٚلہِ وُچھُن نَوَن تہٕ پھۄلن، اَدٕ تُج تٔمِس تَتھ منٛز، دوٚپُن، گوٚو گورَس ژاٹھ ہا تھوٚد، تیُتھ مٮ۪وَر دیُتُم بیوٗٹھ۔ جناب عالی، اگر گور وَنہِ، گور دِیہِ أمِس درجہٕ، اَتھ کُس رُکایہِ؟ نتہٕ وَنہِ ژاٹھ، بہٕ ہسا گوس گورَس تھوٚد۔ یہِ پَکہِ نہٕ کینٛہہ۔ نہ۔ مگر ییٚمہِ ساتہٕ یہِ کُلَّ شیء یرجعون الی اصلہَس منٛز گژھان چھُ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ پننِس پننِس اصلس سۭتۍ رلان۔ تتھ منٛز کُس چھُ أمِس آسان گور تہٕ کُس چھُس آسان ژاٹھ؟ ییٚمہِ ساتہٕ یِم شریٖر تہِ پنُن زول أمِس، پننِسٕے وجوٗدس منٛز تہِ آسہِ أمِس گور تہِ گژھان کُنہِ جایہِ کھڑا، تہٕ پننِسٕے وجوٗدس منٛز آسہِ أمِس ژاٹھ تہِ گژھان کھڑا۔ وُچھ۔ تہٕ کُس چھُس اتھس گور بنان تہٕ کُس چھُس ژاٹھ بنان؟ ییٚمہِ ساتہٕ پیٖر تہٕ طٲلب پانہٕ ؤنۍ کتھ چھِ کران، یِم چھِنہ زٕے، مےٚ تہِ چھُ أکِس جایہِ ووٚنمُت، جناب عالی، شرطِ عشقس چھُے لگان سامان زٕے، پر تہٕ تِمے لولہٕ کی افسانہٕ زٕے۔ اتھ چھِ زٕے لگان۔ یُس یہِ سۄکھن چھُ، سۄکھن پیٖرٕ سُنٛد، کتھ پیٖرٕ سٕنٛز أمِس طٲلبس منٛز گژھان، پتہٕ چھُ یِہوٚے بنان امیُک سامان۔ نتہٕ پیٖرٕے اور اژان، یہِ ماز کار چھُنہٕ اور اژان کینٛہہ، اور چھِ اژان سۄکھن۔ امہِ سۄکھنہٕ سۭتۍ چھُ پتہٕ یہِ زِندٕ گژھان۔ کٲشِرۍ ونان، یہِ ہسا یہِ حٲصِل کیٛاہ چھُ بنان کتھ؟ حٲصِل دردِ محبت۔ حٲصِل دردِ محبت۔ کتھِ سۭتی چھُ ننان کتھ۔ تران چھا فِکرِ؟ بُنیٲدی چھِ اتھ بنان پتہٕ یتھ أسۍ ونان وٕنکیٚنس کلمہٕ۔ کلمہٕ کیٛاہ چھُ؟ بامعنی لفظ کو کلمہ کہتے ہیں۔ یہِ چھِ کتھ۔ مگر یِمو کلمہٕ اپنوو، دل دٮ۪دۍ ووٚن، دوٚپُن، کلمے ٲسٕس، بہٕ ٲسٕس کتھ کران، کلمے پوٚرُم، کتھٕے پیٚیِم بوزٕنۍ۔ کلمے کوٚرُم پنُن پان۔ پتہٕ چھُ یِہوٚے کلمہٕ بنان، پنُن پان چھُ یِہوٚے کلمے بنان، عامہِ کلمہٕ۔ دوٚپُن، کلمے ہنہِ ہنہِ مویَس توٚرُم، ادٕ لل وٲژٕس لامکان۔ بُنیٲدی چھُ پیٖرٕ سُنٛد سۄکھن یُس أمِس منٛز چھُ گژھان، یِہوٚے چھُ أمِس منٛز یہِ حیٲتی تہِ پٲدٕ کران تہٕ جنابِ عالی زِندٕ تہِ تھاوان۔ نہ، وۄنۍ چھِ اتھ منٛز گژھان زٕ پہلو۔ ییٚمہِ ساتہٕ دۄن عشقن منٛز گژھان چھُ، اکھ چھُ پیٖر بنان تہٕ بیٛاکھ چھُ طٲلب بنان۔ گوٚو، طٲلب تہٕ مطلوب چھِ سۭتۍ سۭتۍ۔ مگر یپٲرۍ چھِ أسۍ قرآن تہِ ونان، دپان ہسا، "ان الشرک لظلم عظیم"۔ بوٚڑ بار ظُلم ہسا چھُ انسان پننِس پانس پٮ۪ٹھ کران، یہِ کہِ اگر ہسا یہِ کُنہِ چیٖزس شریٖک مانہِ، بیٛاکھ ٹھہرایہِ، تٔمۍ سٕنٛدِس وحدہ لا شریٖکس بیٛاکھ ٹھہرایہِ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ زٕ کرون کھڑا بیٚیہِ، تَمہِ ساتہٕ بَنہِ بیٚیہِ شِرکٕے۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ، گٔنزر ما بہٕ ہبا یا چھُے گُمان۔ ژےٚ ووٚنُے نا مےٚ جنابِ، ییٚمہِ ساتہٕ پیٖرٕ سُنٛد یہِ کَتھ أمِس مویَن منٛز توٚر، اَتہِ کیٛاہ روٗدۍ زٕ؟ اَتھ منٛز آسہِ نا أمِس گور بَنان اکھ تہٕ ژاٹھ بَنان بیٛاکھ۔ یہِ چھُ کُنُے گژھان، دۄیہِ کُنُے۔ تہٕ یہِ چھُنہٕ أزچی کَتھ، پیٖر تہٕ طٲلب۔ أسۍ نِمو خۄدا تہٕ رسوٗل۔ خدا تہٕ رسول۔ اگر خدا اگر محمد کو پیدا نہ کرتا، قسم ہے خدا کی خدائی نہ ہو۔ تُہنٛز خداوندی درٛاے تیٚلہِ نہٕ، ییٚلہِ تٔمۍ رسوٗل پٲدٕ کوٚر۔ ییٚلہِ تٔمۍ رسوٗلن کوٚر خدا نوٚن۔ یِتھَے کٔنۍ چھُ طٲلبٕے، طٲلبٕے چھُ پننِس پیٖرس درجہٕ دِوان۔ یوٗتاہ تہِ یہِ ییٚژھِ، تیوٗتاہ درجہٕ ہیٚکہِ دِتھ پننِس رہبرس۔ رہبر ہیٚکہِ أمِس، مگر زانٛہہ تہِ ہیٚکہِ نہٕ طٲلب یہِ ؤنِتھ کہِ بہٕ گوس أمِس تھوٚد۔ نہ۔ ییٚمہِ ساتہٕ یہِ وَنہِ، اَمے ساتہٕ بَنیو یہِ مردوٗد، مۄکلیو۔ سارے نِش ختم کھیل، دوٚد سورُے عمل ہُنٛد اوٚتام اگر أمۍ کوٚرمُت تہِ آسہِ کینٛہہ۔ اگر پیٖر دِیَس درجہٕ، اس کا کوئی حرج نہیں۔ پیٖر دِیَس درجہٕ، تَتھ سُہ چھُ درجہٕ۔ بیٚیہِ دیُت تہِ مطلب بارہا پیٖرو پننٮ۪ن طٲلبن درجہٕ۔ مگر طٲلبو چھُنہٕ زانٛہہ ووٚنمُت، بہٕ گوس پیٖرس تھوٚد، نہ۔ سۄ چھَنہٕ کَتھٕے، نہ ہیٚکہِ بٔنِتھٕے۔ ہیٚکیٛاہ بٔنِتھ؟ نہ۔ یپٲرۍ چھِ أسۍ قرآن فرماوان، "کل من علیہا فان"۔ پرٛٮ۪تھ کُنہِ چیٖزس ہسا کرٕ بہٕ فان۔ صرف ہسا تھاوٕ بہٕ پنُن چہرے مُبارک۔ تٔمۍ سُنٛدُے یوت ہسا روزِ۔ اگر أسۍ وٕچھو یہِ کہِ اِنسان ہسا بنوو تٔمۍ پننِس صوٗرتس پٮ۪ٹھ۔ یہِ کُس صوٗرت چھُ أمِس کھڑا گژھان تہٕ کُس چھُس فان گژھان؟ وٕچھ سا، کُل من علیہا فان۔ گوٚو، کانٛہہ چیٖز روزِ نہٕ یُس نہٕ تحقیٖق گژھِ، یُس نہٕ سرٕ گژھِ۔ کانٛہہ تیوٗتاہ روزِ نہٕ یُس نہٕ سرٕ گژھِ خۄداوندیَس تہِ۔ یِتھ کٔنۍ دُنیاوی تہِ۔ پتہٕ ییٚلہِ کانٛہہ آسہِ خۄداے خۄدایی کران، کانٛہہ تیوٗت روزِ نہٕ أمِس نِش، یہِ نہٕ أمِس نِش تحقیٖق گژھِ۔ ییٚلہِ تحقیٖق کران، کران، کران چھُ گژھان، ٲخرِ کار چھُ یہِ تہِ واتان اوٚتتھٕے۔ کیٛاہ؟ اللہ۔ یہِ ہسا چھُ، یہِ کیٛاہ سا چھُ، تہِ چھُ صرف خۄدا۔ یہِ سورُے خۄدا۔ باقٕے چھِ تَمہِ چہِ شکلہٕ۔ شکلہٕ گژھن فان، شکلہٕ کتہِ روزِ؟ البتہ یہِ اتھ منٛز چھُ خۄداے سُنٛد نوٗر، سُہ گژھِ نہٕ فان کینٛہہ۔ مگر یہِ اوس تحقیٖق کرُن، یہِ اوس تحقیٖق کرُن، تحقیٖق کٔرِتھ اوس وٕچھُن، اما یہِ چھا فان گژھُن لایق کِنہٕ یہِ چھُ موٗجوٗد روزُن لایق؟ نہ، وۄنۍ چھُنہ اتھ انسانس منٛز اگر أسۍ یہِ فان کرون، أسۍ نِمون اکھ میت اکھ۔ أسۍ چھِ ونان تٔمِس ہسا میت۔ پتہٕ چھِس ونان، ہے، مےٚ ہسا چھِ أمِس أچھ، یہِ چھُس کن، پرٛٮ۪تھ کُنہِ چیٖزس چھُ پنُن پنُن ناو۔ مگر ٲخٕر کار چھِ أسۍ ونان، یہِ میٖر عزیٖزے ناو چھُ تہٕ یہِ کتھ چیٖزس ناو چھُ؟ اگر یہِ فان أمِس سورُے کوٚر تہٕ یہِ میٖر عزیٖزے ناو پیوٚو أمِس تہٕ کتھ پیوٚوُس پتہٕ ناو؟ میت تور مت گژھٕے ژٕ۔ أسۍ چھِ ییٚتہِ بِہتٕے۔ أسۍ چھِ ییٚتہِ بِہتٕے۔ أسۍ چھِ نفر زٕ، ژٕ تہٕ بہٕ۔ کتھ کتھ، کتھ کتھ کران کران آیہِ اَسہِ أکِس نیٚنٛدرِ زۄل۔ کیٛازِ؟ اما یُتھُے یہِ گوٚو یہِ بے خۄد یوکُن نیٚنٛدرِ زۄل۔ ہُہ چھُ کران کتھا کتھا۔ ہُہ چھُ کران کتھا کتھا۔ یا زٕ چھِ، ترٛےٚ چھِ، ژور چھِ۔ منٛزٕ چھِ گژھان کمٕے برٛونٛہہ، یہِ چھُ گژھان ہُشیار۔ یہِ چھُ دَپان، "وۄنۍ کیٛاہ ٲسِو تُہۍ وَنان؟" أسۍ چھِ دَپان، "کیٛازِ ژٕ اوسُکھ نہٕ بوزان؟" یہِ چھُ دَپان، "نہ سا، مےٚ ٲس یِتھَے نیٚنٛدرٕ زۄل اکھ۔ آرام زۄل کھنٛڈ آمُت۔" یہِ معموٗلی آرام یِنہٕ سۭتۍ گٔے أہنٛدۍ یِم سٲری یِم اِثبٲتی چیٖز بِہِتھ۔ کَن تہِ گٔے بِہِتھ، زٮ۪و تہِ گٔے بِہِتھ، أچھ تہِ گٔے بِہِتھ، گٔے نا؟ صرف چھُ یہِ شہرس پٮ۪ٹھ کھنان یہِ جسم۔ تہٕ یہِ دَپان، ہے نہ، گۄڈٕ بوٗزتو میونُے، گۄڈٕ بوٗزتو۔ یُتھُے ہسا مےٚ أچھ پٮ۪ٹھ أچھ گٔے، بہٕ درٛاس یَپٲرۍ۔ یہِ وَنان اَتہِ، دَپان، یہِ وَنان اَتہِ، دَپان، اَتہِ حظ سَمکھیوکھ ژٕ مےٚ۔ ژےٚ حظ ووٚنُتھ مےٚ یِتھ کٔنۍ، مےٚ ووٚنُے یِتھ کٔنۍ۔ ژےٚ دوٚپُتھ، نیر سا تیٚلہِ کر یِتھ کٔنۍ، بہٕ درٛاس مےٚ کوٚر۔ گوٚو کہِ یُس زَن یہِ باڈی چھِ، یَتھ باڈی تام چھُنہٕ کِہیٖنۍ۔ اَتھ منٛز چھُ کینٛہہ تام چیٖز، یَتھ أسۍ وَنو وجوٗد تہٕ شہوٗد۔ اَتھ منٛز چھُ کینٛہہ تام چیٖز یُس یہِ بوزان تہِ چھُ، وَنان تہِ چھُ، پَکان تہِ چھُ، کَران تہِ چھُ، سورُے کینٛہہ کَران سُے۔ بوٗزتھا؟ یَتھ تام چھُنہٕ کِہیٖنۍ۔ اَمے ژَجہِ رحیٖم صٲبَس کرٛٮ۪کہٕ نیٖرِتھ، دوٚپُن، دارَس لوٚگُکھ منصوٗر، رحیٖم لوٚگ داوَس۔ ناوَس وَنٛدَس حِساب۔ یا مےٚ تہِ چھُ أکِس جایہِ یہِ کرٛٮ۪کھ ژٔجمٕژ نیٖرِتھ شاید۔ منہٕ منٛز پیدا سپُد منصوٗر، انا الحق پوٚرُن۔ ونہٕ ووٚتھمُت میٖر عزیٖز، دارس لوٚگُکھ بیگانہٕ پوٚرُن۔ مگر بارِ کتھ کھسان؟ بارِ کھسان یتھ وجوٗدس، اِثبٲتی وجوٗدس۔ بُنیٲدی یہِ کیٛاہ سا نفی یتھ منٛز چھُ۔ مومن صٲب ونان، دپان، اوٚگنُے سپنتو، دٔگنیار تراوو، پانہٕ مٔنٛزۍ پان پرزناوو۔ سُے پان یُس چھُ، سُے چھُ یہِ وُچھان تہِ، بوزان تہِ، پکان۔ سُے چھُ کُلَ شیءٍ یرجع، سُے چھُ اصلس سۭتۍ اصل رلان۔ یہِ چھَنہٕ، یہِ ناٹہٕ کھار چھَنہٕ رلان تور کینٛہہ۔ تَتہِ چھُ رلان تی۔ آوا سمجھ؟ وۄنۍ ییٚمہِ ساتہٕ یہِ اَتھ منٛز أمۍ سُنٛد چہرٕ چھُ روزان، یُس زَن پَنٕنۍ صوٗرتَس پٮ۪ٹھ بَنوو خۄدایَن یہِ أمۍ سُنٛد صوٗرت۔ اتھ صوٗرتس منٛز چھِ أسۍ وٕچھان کن زٕ تہِ، أچھ زٕ تہِ، نس زٕ تہِ، ٲس تہِ وٕچھان۔ أتھۍ پیٖنتسٕے منٛز چھا یہِ وجوٗد تہِ أمۍ سُنٛد کھڑا، یُس زن اصلی وجوٗد چھُ أمۍ سُنٛد کھڑا، کِنہٕ امہِ بۄن کُن تہِ چھُ کھڑا؟ ہے نہ حظ، امہِ بۄن کوٚت گژھِ؟ بُنیٲدی یہِ کینٛژھا چھُ مِشیٖنری یتھ اِنسان سُنٛد، خۄداوند سُنٛد خۄداوندی یتھ۔ یہِ چھُ صرف دِلہٕ پٮ۪ٹھٕ یوکُن، دِلہٕ پٮ۪ٹھ یوکُن۔ سورُے کار یُس چھُ، سُہ چھُ یتھ منٛز۔ یِم سڑکہٕ خۄدایس نِش گژھنٕچ، تِم تہِ چھِ أتھۍ منٛز۔ یِم دٔریاو گژھان چھِ، یِم تہِ چھِ أتھۍ منٛز۔ یہِ کینٛژھا چھُ، یہِ چھُ سورُے اتھ کلس منٛز۔ تہٕ وٕچھُن چھُ اَسہِ یُتُے کہِ نہ کیٛاہ تام چھُ۔ سر چھُ کرُن، نہ کیٛاہ تام چھُ۔ انشاءاللہ اتھ پٮ۪ٹھ اگر مےٚ خبر کیٛاہ تہِ کرن، اتہِ چھُس بہٕ مُکمل ڈٔٹِتھ کہِ نہ، انسانس منٛز چھُ سُہ چیٖز یُس أمِس پکناوُن، ٹِکناوُن، ہورٕ یورٕ وغٲرٕ شغٲرٕ کران چھُ۔ یُس یہِ پکناوَن وول اتھ منٛز چھُ، اگر أسۍ یِم نو سمندر وٕچھو، یِم نو آسمان وٕچھو، ستھ سمندر وٕچھو، یا ملکوٗتٕکۍ سٹیج وٕچھو، اتھ ملکوٗت کِس سٹیجس منٛز نیرُن، پتہٕ تتھ لامکانس منٛز گژھُن، تتھ لاہوٗت کِس سٹیجس منٛز واتُن، امہِ آسمٲنی سٹیج منٛز تہِ چھا تمہِ برونٛٹھ کُن تہِ پکان سُے وجوٗدٕے، کِنہٕ تمہِ بۄن کُن چھُ بدل؟ تور آسمان کیٛاہ چھُ کرُن اَسہِ؟ اَسہِ چھِ یِم آسمان چھِ پانس نِش۔ یِمے چھُس بہٕ تہِ ونان۔ یِم آسمان چھِ پانس نِش، لاہوٗت تہِ چھُ أتھۍ، ملکوٗت تہِ چھُ أتھۍ، سورُے چھُ أتی۔ تران چھا فِکرِ؟ امہِ نٮ۪بر چھُنہٕ کِہیٖنۍ۔ وۄنۍ چھُ تمہِ ساتہٕ، ییٚمہِ ساتہٕ اِنسان دَپہِ، بہٕ کرٕ ہا تحقیٖق، کہِ مےٚ منٛز اگر چھُ، سُہ کیٛاہ؟ یہِ کسب تہِ چھُ پنُن رہبر ہاوان۔ یہِ کسب تہِ چھُ پنُن رہبر ہاوان۔ یکدم چھُ یہِ ہٮ۪کان یہِ اکہِ لٹہِ أمِس نٮ۪بر کٔڑِتھ، پتہٕ بیٚیہِ واپس أنِتھ۔ ادٕ چھُ أمِس گژھان یقیٖن، آ، مےٚ منٛز چھُ کینٛہہ۔ تِم چھِ کسب، تِم چھِ تِمٕے کسب، تِمے گٔے ذِکرِ۔ یعنی یہِ چھُ اکھ ذِکِر اکھ، ییٚمہِ سۭتۍ یکدم ہٮ۪کان چھُ اِنسان وٕچھِتھ، پننہِ پانہٕ منٛز نٮ۪بر نیران، بیٚیہِ واپس اژان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ لاہوٗت کِس سٹیجس پٮ۪ٹھ واتان چھُ یہِ اِنسان، یِم منزل پڑاو کٔرۍ کٔرۍ پنُن پان یہِ پرٛزناوان، لاہوٗت کِس سٹیجس پٮ۪ٹھ واتان چھُ۔ اتہِ حظ چھُ سون غوث پاک رحمت اللہ علیہ ونان، رضی اللہ تعالیٰ عنہ، حقِ سبحانی ونان، دپان، قدمی علی ھذا رکبی، میٲنۍ پایہِ نازنیٖن ہسا چھِ پرٛٮ۪تھ کٲنٛسہِ اولیاء ہٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ یہِ چھا لاہوٗت کِسٕے سٹیجس پٮ۪ٹھ أمِس گژھان کِنہٕ امہِ ہیٚرمِس سٹیجس پٮ۪ٹھ أمِس گژھان؟ لاہوٗت چھُ امہِ پتہٕ۔ یہِ ہٮ۪کو أسۍ نِتھ جبروٗتس پٮ۪ٹھٕے۔ جبروٗتہٕ پٮ۪ٹھے ہیٚکہِ ؤنِتھ۔ تران چھا فِکرِ کہِ میٲنِس، تِکیازِ پہچان یۄس چھِ، پہچان چھِ جبروٗتس منٛزٕے۔ لاہوٗتس منٛز چھُ پتہٕ یہِ جمع، پتہٕ چھُنہٕ تتہِ پٮ۪وان کرُن کرٛاوُن کِہیٖنۍ۔ جبروٗتس منٛزٕے چھِ یہِ پہچان۔ پرٛزنٲیِتھ ہٮ۪کُن پنُن پان تہِ، پنُن رہبر تہِ۔ تران چھا فِکرِ؟ تہٕ یہِ چھُ جبروٗتکُے مُقام۔ تہٕ ییٚتٮ۪تھ یہِ ونُن چھُ کہِ میٲنۍ پاے چھِ تمام اولیاء کرامن ہٕنٛدٮ۪ن پاین تہِ، یِمن شانن۔ حالانکہ، مگر اتٮ۪تھ ییٚمہِ ساتہٕ أبی اعلان کوٚر، ساروی کوٚر آمنا صدق۔ اتھ جمٲژ منٛز اوس بِہِتھ خواجہ محی الدین چشتی صٲبُن طٲلب۔ خواجہ صٲب کُہُنٛد طٲلب اوس؟ اوس دستگیٖر صٲبُن، مام تہِ اوسُس، طٲلب تہِ اوسُس۔ أمۍ ییٚلہِ اعلان کوٚر، میٲنۍ پاے ہسا چھِ تمام اولیاہن ہٕنٛدٮ۪ن پھیکٮ۪ن پٮ۪ٹھ، یِمو کوٚر آمنا صدقنا، أمۍ کٔر ژھۄپہٕ تہٕ ووٚتھ تہٕ درٛاو۔ ژلان ژلان ووت خواجہ صٲبَس نِش۔ تِمن نِش ما اوس کھٔٹِتھ؟ خواجہ صٲبَس کَتہِ کیٛاہ دٔلیٖل، ژٕ کِتھ کٔنۍ؟ دوٚپمَس، حضرت، بہٕ اوسُس فلٲنۍ جایہِ مجلِس منٛز بِہِتھ، تَتہِ ٲسۍ غوث پاک، تِم ٲسۍ فرماوان واریاہ کینٛہہ، تِہُنٛد کوٚرُکھ کینٛہہ اعلان۔ دوٚپمَس، اَدٕ؟ دوٚپنَس، مےٚ نہ حض گوٚو برداش، مےٚ نہ حض گوٚو برداش۔ دوٚپمَس، کیٛازِ؟ دوٚپمَس، مےٚ حض دوٚپ یا میٛٲنِس پیٖرٕ سٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ دوٚپمَس، تِمو کیٛاہ ووٚنُس واپس؟ دوٚپمَس، تِمو حض ووٚنُس، آمنا صدقنا، حضرت، یہِ چھُ پوٚز۔ دوٚپنَس، کاش اگر بہٕ تَتہِ آسہٕ ہا۔ دوٚپنَس، تُہۍ کیٛاہ ؤنِو؟ دوٚپنَس، بُدھ پاک، نہ حض پھیٚکٮ۪ن پٮ۪ٹھ نہٕ کینٛہہ، یِم حض شوٗبن یِمن چشمن پٮ۪ٹھ، یِم حض شوٗبن چشمن پٮ۪ٹھ، مگر بہٕ اوسُس نہٕ تَتہِ۔ أمۍ مۄکلو أمِس یہِ ؤنِتھ، دستگیٖر صٲب ژاو۔ یِم ؤتھۍ تھوٚد، یِمو وجو أمِس یہِ حض یہِ تعظیٖما وعظیٖما تہٕ بیوٗٹھ تہٕ أمۍ دِژ أمِس، دوٚپنَس، شاید ٲسِو تُہۍ ہوٚتہِ میٛانہِ مجلِس منٛز۔ دوٚپنَس، حضرت اوسُس، اوسُس۔ دوٚپنَس، تُہۍ درٛٲوِو ژھۄپہٕ کٔرِتھٕے، تۄہہِ ووٚنوُے نہٕ۔ دوٚپنَس، حضرت، آ، بہٕ درٛاس ژھۄپہٕ کٔرِتھ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، تۄہہِ حض ییٚلہِ اعلان کوٚروٕ، مےٚ نہ حض گوٚو سُہ برداش کینٛہہ۔ یِم ٲسۍ وَنان اَپُز، یِم ما وَنن غلط؟ مےٚ نہ حض گوٚو سُہ برداش۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، مےٚ حض دوٚپ یا میٛٲنِس پیٖرٕ سٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ۔ یہِ ووٚتھ تھوٚد، أمۍ روٚٹ یہِ نالہٕ مٔتۍ۔ ییٖتیٛاہ دِتنَس بوسہٕ، یَتھ نہٕ شُمارٕے اوس۔ پھیوٗر خواجہ صٲبَس، دوٚپنَس، یِہوٚے یوت تری وفا، باقٕے نہٕ۔ کٕہٕنۍ۔ یِتھَے کٔنۍ چھُ صوٗفیت یۄس چھِ، یہِ چھِ نِنہٕ جملہٕ پانَس پٮ۪ٹھ پنٛنِس فقیٖرَس تام۔ پانَس پٮ۪ٹھ۔ اَمہِ اَپور اگر خبر کوتاہ بجر تہِ، ہُہ تہِ، یہِ تہِ آسہِ، أمِس چھِ یِژٕے ہن پتہ کہِ بہٕ کتٮ۪تھ پھبیوس، مےٚ کتٮ۪تھ یِژٕے ہن مےٚ پٲدٕ گٔے، یہِ کتٮ۪تھ گوم پٲدٕ۔ یہِ چھُنہٕ امہِ تھوٚد پتہٕ تھزر دِوان کینٛہہ کٲنٛسہِ۔ لہذا چھُ پانس پٮ۪ٹھ پننِس پیٖرس تام۔ تہٕ انشاءاللہ یہِ پیٖر تہِ ترٛایَس نہٕ، نہ، ییٚلہِ تٔمِس وُسعت آسہِ، سُہ واتنایَس برابر سارنٕے مُقامَن۔ مگر ہُمسٕے گژھن رانہٕ دَرنہِ، طٲلبَسٕے گژھن رانہٕ دَرنہِ۔ یپٲرۍ چھِ أسۍ وَنان مُقامو مُقامو عش مُقام واتنوونَس۔ اگر أسۍ مُقام بۄنمہِ پٮ۪ٹھٕے سٹارٹ کرو، یہِ عش مُقام کُس مُقامہ چھُ، اَتھس کیٛاہ چھُ أمِس گژھان؟ یہِ چھا لاہوت کِسٕے سٹیجس منٛز گژھان کِنہٕ اَمہِ ہیوٚر تہِ گژھان؟ ژٕ وَن تہٕ عش مُقام وَن تہٕ، ژٕ لاہوت وَن تہٕ، ژٕ مُقام محموٗد وَن تہٕ، ژٕ کینٛژھا تہِ وَن تہٕ، یِم چھِ پَنٕنۍ پَنٕنۍ ناو یِمو کٔرمٕتۍ۔ بوٗزتھا؟ باقٕے یہِ چھُنہٕ تیوٗت مسلہٕ کینٛہہ۔ یعنی تھوٚد مُقام ییٚتیُک چھُ۔ پتہٕ وٕچھو تھوٚد مُقام کتیُک چھُ، نِمو توٚتھٕے تتھ اِشارٕ، أمۍ چھُ اُکُن اِشارٕ دیُتمُت۔ کوٚرمُت۔ باقٕے چھُنہٕ یہِ کینٛہہ۔ یپٲرۍ چھُ ژۄچہِ صٲب رحمتہ اللہ علیہ ونان، دپان، ستھ شہار زٲلِتھ وتھ لٔب مےٚ فنہس، سۄے خبر چھم فقیٖرس۔ اگر أسۍ یِم ستھ شہار زالان چھُ، یپٲرۍ ووٚنوٕ تۄہہِ کہِ نہ جبروٗت کِسٕے سٹیجس پٮ۪ٹھ ہسا چھُ أمِس گژھان قدمی علی ھذا رکبی۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یِم ستھ شہار زالان چھِ، تیٚلے چھُ یہِ لبان وتھ کتھ فنہس کُن۔ امہِ بۄن کُن فنہس وتھ چھنہٕ کِہیٖنۍ، یِنہٕ یِم ستھ شہار زالہِ۔ تمہِ ہیوٚر کُن چھُ پتہٕ گژھان فنہُک سفر أمِس سٹارٹ۔ ستھ شہر زٲلِتھ وتھ لٔب مےٚ فنہس۔ وُنہِ زالنَے۔ نہ۔ دَپان ستھ شہر زٲلِتھ، أمۍ چھِنہ تِم زٲلِتھ۔ دَپان مےٚ ہسا کٔرۍ تِم تحقیٖق۔ ستھ شہر پیٚیہِ مےٚ تحقیٖق کرٕنۍ۔ ییٚلہِ مےٚ تِم تحقیٖق گٔے، اَدٕ ہسا لٔب مےٚ وتھ فنہس کُن۔ تٔتھۍ منٛز چھُ جبروٗت تہِ، لاہوٗت تہِ، ناسوٗت تہِ، ملکوٗت تہِ، سورُے کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ ستھ شہر زالان چھُ، یپٲرۍ چھُ مےٚ بوٗزمُت کہِ یُس زن ہسا ملکوٗتُک سٹیج چھُ، سُہ تہِ ہسا چھُ یِمنٕے ستن سۭتی آسان مُنسلک۔ وۄنۍ ییٚمہِ ساتہٕ یِم اَسہِ تحقیٖق گٔے، پتہٕ یہِ فنہس کُن گژھان چھُ، گوٚو ناسوٗت سٹیج چھُ أمِس أتھی گژھان سٹارٹ، یِنہٕ یِم زالہِ، پتہٕ چھُس گژھان فنہس کُنُے وتھ، پتہٕ لبہِ بقاہس کُن یہِ منزل پڑاو پکہِ۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ یِم ستھ شہر زٲلۍ، یِم ملکوٗتٕکۍ سٹیج تہِ گٔے أسۍ کرٛاس۔ تحقیٖق۔ تحقیٖق گٔے أسۍ۔ پتہٕ چھِ اَمہِ پتہٕ وَتھ کوکُن؟ فناہس کُن۔ فناہس پتہٕ چھُ پتہٕ لبان یہِ وَتھ کوکُن؟ بقاہس کُن۔ تٔتھۍ کیٛاہ وَنے بہٕ ژےٚ کہِ مثال کٔرِتھ، ژٕ اوسُکھ نا وٕنہِ آبِ حیاتٕچ کَتھ کَران۔ آبِ حیات چھُنہٕ کُنہِ جایہِ ناگاہ کینٛہہ، ییٚتہِ یہِ ہسا یہِ آبہٕ نیوٚر جورا کھالو تہٕ چَمو۔ نہ، یہِ چھِ کَتھ، یہِ چھِ اِشارٕ، مگر چھِ ظُلمات مٔنٛزۍ، چھِ ظُلمات مٔنٛزۍ۔ ظُلمات مٔنٛزۍ کیٛاہ گوٚو کہِ اگر زن أسۍ ییٚتہِ نفر 10 چھِ بِہِتھ، اگر بہٕ کانٛہہ کار کران آسہِ، تۄہہِ 10ن گژھِوٕ نہٕ زانٛہہ تہِ یہِ محسوٗس گژھُن، یہِ چھُ کینٛہہ کران، یہِ چھُ کینٛہہ کران۔ یِہوٚے گوٚو ظُلمات منٛز پکُن۔ ییٚلہِ أسۍ اللہ اللہ کران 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 گژھو، أمِس کیٛاہ، بیٚیہِ کُس کار کرِ یہِ ژھۄپہٕ کٔرِتھ؟ یہِ چھُ اَتہِ پننِسٕے أتھۍ شاہس سۭتۍ۔ ییٚلہِ اللہ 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 کران گوٚو تہٕ یہِ بنہِ، أمِس گژھان یکدم عینِ اللہ۔ اورُک چھُ گژھان عینِ اللہ۔ مگر کینٛہہ سۭتی، کینٛہہ مٔنٛزۍ چھُ یہِ لبان کینٛہنَس۔ کران چھِ فِکرِ۔ جناب عالی، یِتھَے کٔنۍ جناب عالی ییٚلہِ یِم ستھ شاہ زالو، یِم کٔرۍ تحقیٖق، اَمہِ پتہٕ چھُ فنہٕچ وَتھ، اَمہِ پتہٕ کیٛاہ؟ گوٚو نا تہِ، یہِ نہٕ نظرن منٛز چھُ کینٛہہ۔ گوٚو تَتہِ چھُ نوٗرِ ذات، ذاتٕے ذات، باقٕے نہٕ کینٛہہ۔ یُس یہِ اللہ اللہ کرن وول چھُ آسان، أمِس چھُنہٕ اَتہِ تہِ رُکاوٹ باسان کانٛہہ۔ اَدٕ چھُ أمِس باسان، نہ، بہٕ ووتُس کُنہِ مُقامَس پٮ۪ٹھ۔ پٔزۍ پٲٹھۍ چھُ ذات کانٛہہ چیٖز، یَتھ زَن یعنی ذرس ذرس منٛز۔ بوٗزتھٕ؟ وۄنۍ چھُم اورٕ کینٛہہ نہٕ، یورٕ کینٛہہ نہٕ۔ بہٕ کینٛہہ نَے کَس بہٕ کینٛہہ نَے کَس وَنَے پانہٕ۔ بہٕ خود شمس، خود سکندر، بہٕ خود سرمد، خود خاور، بہٕ خود آزاد سلیمان۔ بہٕ کینٛہہ نَے کَس وَنَے۔ مگر ییٚلہِ یہِ عینِ اللہ پٲدٕ گژھِ، اگر نہٕ یہِ گژھِ، توٚتام گٔے ٹارٕ۔ توٚتام گٔے ٹارٕ۔ پَتہٕ ہیٚکہِ یہِ ؤنِتھ، بہٕ خود آزاد سلیمان۔ وۄنۍ ییٚمہِ ساتہٕ یہِ گژھان چھُ اَتھ منٛز، فناہَس کُن گوٚو یہِ، واتان چھُ بقاہَس کُن، پَتہٕ چھُ اَتھَس اَکھ سٹیج واتان، ییٚتھَس أمِس فرماوان چھُ یہِ، "من کنت مولاه فهذا علی مولاه"۔ ییٚمِس ہسا بہٕ چھُس مولا، تٔمسٕے ہسا چھُ علی۔ ییٚمِس ہسا بہٕ چھُس مولا، تٔمسٕے ہسا چھُ علی مولا۔ یہِ چھا اَتھ لاہوت کِس سٹیجَس منٛز أمِس من کنت مولا گژھان، کِنہٕ أمۍ بٔنمِس ستھ شہر زٲلتھٕے چھُ أمِس گژھان یہِ پٲدٕ؟ زٲلِتھ۔ وٕچھ، یِہوٚے کہِ وۄتھے ہوٚتہِ کَتھ۔ کَتہِ؟ ییٚلہِ مےٚ ژےٚ دَپیو، یہِ تٔمۍ ووٚن، یہِ ہسا یہِ، تٔمِس دوٚپُن، یہِ ہسا یہِ گوٚو غورَس ژاٹھا تھوٚد۔ اگر علی مولا، اگر أمِس درجہٕ دیُت، کٔمۍ دیُت؟ جناب رسول نازنین صٲب۔ دوٚپنَس نا، یہِ کُس ہیٚکہِ پھُٹرٲوِتھ؟ یہِ کُس ہیٚکہِ واپس پھِرِتھ؟ اگر علی مولا وَنہِ ہا پانے، نہ سا، یہِ تہِ چھُ اکھا، بہٕ تہِ چھُس اکھا۔ تیٚلہِ پھُچو یہِ سورُے تَمی ساتہٕ ختم۔ تٔمِس دیُت درجہٕ رسوٗلِ خۄدایہِ، ییٚمِس ہسا بہٕ چھُس، یُس ہسا مےٚ چھُ مولا، سُے چھُ علی مولا۔ عیٖدِ غدیٖر کیٛاہ؟ عیٖدِ غدیٖر تہِ چھُ یُتُے کہِ دۄہ شاہِ ولایت، یہِ چھُنہٕ یہِ، وۄنۍ چھُکھ نا ژٕ مےٚ وَنناوان غلبہٕ کینٛژھا، بہٕ چھُس نہٕ پَتہٕ گژھان۔ بُنیٲدی چھُ تحقیٖق۔ تحقیٖق چھُ یِہوٚے کہِ دۄہے چھُ شاہِ ولایت یِوان اورٕ، أمِس چھِ نفر کینٛہہ پانَس سۭتۍ، یورٕ چھُ پکان رسوٗلِ خۄداے صلی اللہ علیہ وسلم، أمِس تہِ چھِ نفر کینٛہہ سۭتۍ۔ غدیٖر چھُ مٲدان اکھ، غدیٖر چھُ مٲدان اکھ، یِم ٲسۍ اَتھ غدیٖر کِس مٲدانَس منٛز۔ اما یِم رسوٗلِ خۄدایَس نفر چھِ سۭتۍ، صحابہٕ چھِ سۭتۍ، یِمن آو بوزنہٕ بہٕ تہِ رسوٗلِ خۄدایہِ پکان یِوان اورٕ۔ یِم دَپان، اما أسۍ ہے تٔمۍسٕے سۭتۍ ٲسۍ، یہِ کُس اورٕ پکان؟ یِم ہُمِس سۭتۍ چھِ پکان، تِمن آو أتھۍ یورٕ پکان علی مولا۔ وۄنۍ چھُ یِم ییٚلہِ اکھ أکِس نزدیٖک وٲتۍ، یِمو کوٚر نالہٕ موٚت تہٕ جنابِ علی، ہُہ چھُ علی تہٕ یہِ چھُ محمد۔ ہُم گٔے رُوٗزِتھ، تِمو دوٚپ، حضرت، دوٚپمَکھ، یی چھُ۔ وۄنۍ چھُ بُنیٲدی چھُ جناب عالی، گژھِ اِنسان ییٚلہِ طٲلب مُقامس پٮ۪ٹھ واتہِ، تٔمِس دی پنُن مُرشِد پانے درجہٕ۔ پانے کتھ دی پانس درجہٕ؟ أمِس چھےٚ خبر اما امہِ اپور تہِ ما چھُ کینٛہہ۔ ییٚلہِ پیٖرس باسہِ، وصل کتھ ونان؟ وصل تہِ چھِ ونان پتہٕ۔ ییٚلہِ پیٖرس باسہِ، یہِ ووت میٲنِس مُقامس پٮ۪ٹھ، أتھۍ چھِ ونان وصلُک مُقام۔ اہن سا۔ تس تہٕ مےٚ تتہِ کتھ گٔے ہِش ہِوے، ہِش ہِوے ووت۔ کران چھُ۔ مُرشِد گژھِ دیُن، مُرشِد پاک گژھِ دیُن درجہٕ۔ پانے ہیٚکہِ نہٕ پانس درجہٕ، تٔمِس چھَنہٕ پَیی کُنہِ۔ خبر کوتاہ چھُ پٔتۍ کِنۍ۔ تیٚلہِ تہِ چھُ وَرٕ ہُم وَرٕ، تیٚلہِ تہِ چھُ گژھنہٕ گٔژھِتھ۔ چھُنہ؟ وۄنۍ چھِ یَپٲرۍ نعام صٲب اَتھ وَنان، دَپان، دۄن دیٖدنٕے منٛز باگ، اَژٕ نعام أتھیو زاگ۔ یہِ چھا یہِ مُقام أتھی دۄن دیٖدنٕے منٛز باگ گژھان پٲدٕ؟ کِنہٕ ییٚمہِ ساتہٕ نفسِ رٲضِیَس پٮ۪ٹھ واتان چھُ، ییٚمہِ ساتہٕ سُہ رٲضۍ آسہِ أمِس تہٕ ہُہ آسہِ مرضی، ییٚمہِ ساتہٕ أمِس یہِ آسہِ کَرُن؟ یِتھ کٔنۍ تہِ چھُ ژٔتہٕ بَتہِ وٕچھان، ہُتہٕ بَتہِ وٕچھان، ہُتہٕ بَتہِ وٕچھان، تیٚلہِ گژھِ سارنٕے منٛز؟ نہ۔ تِم دیٖدَے چھِ علاہی۔ تِم چھِ پٲدٕ گژھان۔ تِم چھِ پٲدٕ گژھان۔ اَدٕ چھُ تَتہِ، تٔتھی تٔمِس نانان۔ دۄن دیٖدنٕے منٛز باگ۔ اَتھ نعمہٕ أتھۍ ہیوٗ زاگ۔ اَکہِ دانہٕ پھوٚل میون۔ سُے گوٚو۔ تہِ یہِ مےٚ وَنیووُے ژےٚ، سُہ گوٚو تی۔ اَکہِ دانہٕ پھوٚل میون باغ۔ مےٚ نا کینٛہہ تہِ خبر چھِ۔ وۄنۍ چھُ یہِ چھُ محنتٕے یوت سورُے۔ باقٕے چھُنہٕ مطلب آبِ حیاتی کینٛہہ۔ یہِ چھُ تحقیٖق۔ یعنی سۄ کتھ یۄس زن جناب عالی ظُلمات مٔنٛزی یوت چھِ پکان۔ کرٛٮ۪کہٕ چھَنہٕ اَتہِ دِنہِ کینٛہہ، نہ۔ أنٛدری پکان کار۔ وَنُن چھُ مےٚ یہِ کہِ وۄنۍ چھُ طٲلب۔ طٲلب تہِ چھُنہ، مِثال کرو أمِس پننِس فقیٖرس پتہٕ پتہٕ، أمِس تہِ گژھِ نہ پتھ بڑٕنۍ۔ أمِس تہِ اما یہِ مےٚ وَنُن چھُ کتھا کتھا، یہِ مےٚ وَنُن چھُ کتھا کتھا، اما أمِس چھا پانس منٛز اَمِچ رموٗزات کِنہٕ کِہیٖنۍ نہٕ؟ یہِ گژھِ طٲلب آسُن زبردست آکاش اَتٮ۪تھ۔ یہِ تہِ گژھِ پرٛزناوُن أمِس مُرشِدس منٛز۔ اما اگر یہِ مےٚ وَنان چھُ یہِ کَتھ، ہے ادا سا چھُ، ادا سا چھُ خۄدا پانس منٛز، ادا چھُ ہُہ، ادا چھُ یہِ۔ اما أمۍ چھا پانہٕ یہِ تحقیٖق کوٚرمُت، أمِس چھا پانس منٛز یہِ وُسعت پٲدٕ گوٚمُت؟ تہِ چھُ ننان تہنٛدیو رموٗزو تلہٕ، تہِ چھُ ننان تہنٛدیو معجزاتو تلہٕ، تہِ چھُ ننان تہنٛدیو جناب عالی کراماتو تلہٕ۔ مگر تتھ چھُ تھاوُن طٲلبس دھیان۔ وۄنۍ ییٚمہِ ساتہٕ تۄہہِ یہِ کتھ ؤنِو کرامات، تۄہہِ تہِ چھُو پننِس پیٖرس سۭتۍ پنُن سفر واریاہ کوٚرمُت، یتھ منٛز تۄہہِ بیٚچھُن تہِ پیوٚوُ کینٛژس ٹایمس، یُس تۄہہِ گۄڈٕنِکِس مُلاقاتس منٛز ووٚنوُ۔ کانٛہہ کراماتا پننِس یارٕ سٕنٛز یاد توٚتھٕے واتناوتھ نہ بہٕ ژٕ۔ طٲلب گژھِ آسُن زبردست ہُشار۔ یہِ چھُ پیٖر تمہِ ساتہٕ ہاوان، ییٚمہِ ساتہٕ ییٚمِس باسہِ یہِ طٲلب چھُ مست پننِس حالس سۭتۍ، ہُہ ژھٕنٮ۪س ؤنِتھ۔ یا سُہ کرِ کینٛہہ نتہٕ کینٛہہ جلوٕ پٲدٕ۔ یہِ نہٕ ہُمِس سمجھس منٛز یی کِہیٖنۍ۔ ہمیشہِ گژھِ طٲلب آسُن آکاش۔ کیازِ زیادٕ چھِ کٔرمٕژ صوٗفی شٲعرو کتھ رِنٛدن ہٕنٛز۔ رِنٛد گژھِ آسُن اِنسان۔ وٕچھ سا بہٕ وَنَے، بہٕ وَنَے ژےٚ مطلب پننِس فقیٖرٕ سُنٛد۔ وۄنۍ ووٚنُتھ نہ ژےٚ، ژےٚ چھُیا کینٛہہ؟ بہٕ وَنَے یی کہِ بہٕ اوسُس نہٕ کِہیٖنۍ۔ مگر مےٚ ییٚمہِ ساتہٕ کَتھ بوٗز، بیٚیہِ ییٚلہِ پَنُن من اَتھ پٮ۪ٹھ آو، تہٕ بہٕ پوٚکُس، بہٕ پوٚکُس۔ مگر مےٚ چھُ نیال گوٚلمُت جنابِ عالی سرٕ کران کران پننِس پیٖرٕ سُنٛد بجر تہٕ پننِس پیٖرٕ سُنٛد تھزر۔ نیال گوٚلمُت۔ نہ حض، ژٕ زن دپکھ، یہِ ہسا یہِ چھُنہٕ یہِ، یا یہِ نوٚمے، یہِ ہسا یہِ ہُتہِ پٮ۪ٹھ یوت۔ یِمن آسن خبر کۭژاہ کامہِ۔ پیٖرس نِش آو نہٕ یِمو منٛز کٕہٕنۍ۔ پیٖرٕ سٕنٛدِ لولہٕ، پیٖرٕ سٕنٛدِ محبتہٕ أسۍ وٕچھہو۔ اما سُہ کیٛاہ چھُ کران، اما سُہ کمہِ آیہِ چھُ وۄتھان، کمہِ آیہِ چھُ بیٚہوان۔ نہ، مےٚ چھُ نیال گوٚلمُت پیٖرس پتہٕ پتہٕ یِم کرٕ کران کران۔ اکھ دۄہ اکھ بنیو، أسۍ چھِ پکان وتہِ وتہِ۔ دوٚپُن، "عزمہٕ؟" مےٚ دوٚپُس، "حضرت۔" دوٚپُن، "چیٚیا سِگریٹا؟" مےٚ دوٚپُس، "حضرت چھُ۔" مےٚ کوٚڑ سِگریٹ، مےٚ زول تہٕ دوٚپُن، "وَل سا بیٚیہِ دِ۔" چھِ کتھا کتھا کران، دوٚپُن، "اکھ کتھا وَنَے۔" مےٚ دوٚپُس، "کیٛاہ حض؟" دوٚپُن، "ہتو اگر وُمبرِ مےٚ پتہٕ پتہٕ پککھ، دپکھ حٲصِل ما یِیَم کینٛہہ؟ نیرو خۄدایَس رسوٗلَس، اگر یی حٲصِل۔ مہ کر پنُن وقت ضایع۔" پتہٕ اوس سُہ ساروی کھۄتہٕ قسم ہاوان۔ دوٚپُن، "مرشد سُنٛد زُو، اگر وُمبرِ مےٚ پتہٕ پتہٕ پککھ، کِہیٖنۍ یی نہٕ حٲصِل۔ نیر گژھ، اوٚتَس تام چھِ مےٚ 17 ؤری دِنۍ۔" کٔژ؟ 17۔ وَن بہٕ کوٚت گژھٕ؟ مےٚ کۄس وَتھ چھِ؟ مگر بہٕ لوٚگُس سَننہِ اَتھ۔ بہٕ لوٚگُس اَتھ۔ اما 17 وٕہٕرۍ اگر أمۍ مےٚ ووٚن، اگر ژٕ وُمبرِ مےٚ پتہٕ پتہٕ پککھ، حٲصِل یی نہٕ۔ أمۍ کۄس کتھا کٔر؟ اچھا، بہٕ لوٚگُس اَتھ سَننہِ۔ اورٕ حض وٲتۍ راتَس چھِ ییٚتہِ تِم دہلہِ أکِس گرَس منٛز۔ صُبحن ییٚلہِ یہِ درٛاو تہٕ مےٚ دوٚپُس، "زانٛہہ وۄنۍ چَمو چاے پیٛالا ییٚتہِ؟" دوٚپُن، "نہ، نہ، نہ، وۄنۍ نیرَے بہٕ، بہٕ کھسہٕ وٕنکیٚنَس گرٕ۔" تہٕ یہِ درٛاو تہٕ بہٕ چھُس پَکان پَتہٕ پَتہٕ۔ دوٚپُن، "نیر، نیر، نیر، نیر۔" مےٚ دوٚپ، "نہ حض، ٲخٕر ژٕ پَککھا کُنُے زوٚن؟" نہ، بہٕ ووتُس برابر۔ آنٛگنہٕ منٛز چھُ مےٚ یہِ وَنان، پنٛنہِ آنٛگنہٕ منٛزٕ، "اچھا نیر وۄنۍ۔ یہِ نہٕ کینٛہہ، وَلہٕ آز وۄنۍ چھےٚ تَمٲکۍ دام یا چایہِ دام۔ اچھا نیر، نیر، نیر۔" خٲر بہٕ درٛاس۔ حُکُم؟ بہٕ درٛاس، بہٕ ووتُس گرٕ۔ ترٛےٚ دۄہ گٔے۔ بہٕ درٛاس بیٚیہِ۔ مےٚ چھُنہ یہِ سَرٕ کَرُن۔ مےٚ چھِ یہِ کَتھ سَرٕ کَرٕنۍ، اما أمۍ مےٚ ووٚن، أمۍ کیٛاہ ووٚن؟ بہٕ ییٚلہِ ووتُس اوٚت، أمۍ دِژ آسَس تھپھ۔ اچھا۔ مےٚ دوٚپُس، "تُہۍ کوٚت حض درٛٲوٕ؟" دوٚپُن، "بہٕ گژھٕ ہا یوٚت کونٛجوٗ تام۔" ژےٚ ووٚنُے نا مےٚ یَوٕ۔ مےٚ دوٚپُس، "اَدٕ کیٛاہ جانَس گوٚو، ووٚنُتھ تہٕ اَدٕ پَتہٕ کیٛاہ گوٚو؟ ییٚلہِ نہٕ نیرِ کینٛہہ، مَتہٕ نیٖرتَن۔" مگر مےٚ یہِ ہسا یہِ کَرُن اوس تہِ کوٚر۔ وَنان گوس نہٕ واپس پھیرن وول کینٛہہ۔ بہٕ پَکھ حض پَکھ، چھِ پَکان۔ دوٚپُن، "اچھا، کۭژاہ دِیہِ؟" مےٚ ہسا دوٚپ، "ژٕ کیٛاہ چھُکھ وَنان؟" دوٚپُن، "ژٕ کر ژٕ کامہِ رژھا، دِ سِگریٹ۔" مےٚ کوٚڑ سِگریٹ، بیٖٹھ۔ دوٚپُن، "وٕچھ میٛانہِ گوٚبرا، مےٚ یہِ ژےٚ ووٚنُے، مےٚ ہا ووٚنُے پوٚز۔ مگر یہِ تہِ ہا چھَم پَتہ۔ نہ، ژٕ گوٚوکھ نہٕ ہِلَن وول کینٛہہ۔ مگر مےٚ تہِ اوس پنٛنہِ آیہِ ژےٚ رَژھِ ہنا کَنٛڈٕ دیُن۔" دوٚپُن، طٲلب بَبا گوٚو سُہ، پیٖرَس گوٚژھ نہٕ أمِس پنٛنِس طٲلبَس بغٲر سیکنڈَس قرار یُن۔ سُے گوٚو جنابِ عالی پنٛنِس پیٖرَس سۭتۍ وصل گژھُن۔ یعنی تٔمِس تہِ گوٚژھ نہٕ قرار یُن کینٛہہ۔ طٲلبَس تہِ گوٚژھ نہٕ قرار یُن أمِس بغٲر کِہیٖنۍ۔ پیٖرَس تہِ گوٚژھ نہٕ یُن أمِس بغٲر قرار کِہیٖنۍ۔ تہٕ شُکُر الحمدللہ رب العالمین، خۄدایَن کوٚر رُتُے۔ تہٕ مگر یہِ چھُ پوٚز، ژٕ یوٚتَس واتہِ ہے، گۄڈٕ اوسُکھ دَپان، "عزمَس کٔرۍتو آلو، عزمَس کٔرۍتو آلو۔" اچھا، مےٚ چھَنہ اَتھ کُن نظر، اما یہِ مِنٹہٕ پَتہٕ مِنٹہٕ وَنان، "عزمَس کٔرۍتو آلو"، آز کیٛازِ وَنہِ یہِ؟ مےٚ پَتہٕ پَتہٕ پٔکِتھ نیری نہٕ حٲصِل کِہیٖنۍ۔ گٔے حض کَتھ أتھۍ منٛز۔ گوٚو برونٛٹھ کُن وقتا تہٕ چھِ پکان۔ مےٚ گٔے زنان بٮ۪مار، خطرناک، نہ حظ خطرناک بٮ۪مار۔ تہٕ یہِ چھُ ٲخٕر شام ترٛٲوِتھ۔ اما بہٕ آس اورٕ تہٕ بہٕ گوس اوٚتَتھ تہٕ مےٚ ووٚن أمِس، یہِ کیٛاہ دٔلیٖلہ؟ دوٚپُن، بہٕ وَنہٕ ہَے کَتھ۔ وارٕ چھُکھا ژٕ بوزان؟ دوٚپُن، بہٕ وَنہٕ ہَے کَتھ۔ مگر یہِ اوس مےٚ أنٛدرٕ ہمسوس۔ یہِ گٔژھ اَکہِ لَٹہِ بَنٕنۍ ژےٚ چھُے پیٖر۔ یہِ نہٕ مےٚ چھُ پیٖر، نہ، یہِ اوس مےٚ تامَے، یہِ گٔژھ اَکہِ لَٹہِ وَنٕنۍ، ژےٚ چھُے پیٖر۔ دوٚپُن، بہٕ وَنہٕ ہے کَتھ۔ مےٚ دوٚپُس، وَن۔ دوٚپُن، مےٚ تٔمۍ پیٖر أنۍ۔ أمۍ ووٚن، مےٚ چھَنہٕ یُن بَتھَے یوت۔ با خۄدا با رسوٗل، اگر مےٚ چھُ بَتٕے بَنُن۔ دوٚپُن، مےٚ تہِ تٔمۍ پیٖر أنۍ۔ مےٚ دوٚپُس، ژےٚ کیٛاہ کَرِ؟ دوٚپُن، تہِ چھُے نہٕ ژےٚ بَنُن۔ مےٚ تہِ نہٕ، بہٕ وٕچھِ ہا تٔمِس بُتھ۔ پَتہٕ بہٕ بَچہٕ ہا تہِ مَرٕ۔ بہٕ حض درٛاس ہمیشہِ۔ یِتھُے مےٚ بہٕ چھُس ژھانڈان، ژھانڈان، ژھانڈان لوٚبُم پگاہ صُبحن۔ بہٕ ییٚلہِ أمِس نِش ووتُم، اوس مےٚ کوٚر سلام، السلام علیکم۔ وعلیکم۔ دوٚپُن، او ہو ہو ہو، بہٕ اوسُس، دوٚپُن، وۄنۍ کُس سوزے نادَس؟ ہَتو بہٕ اوسُس الٹَش کران۔ مےٚ دوٚپ، نہ حظ، ژےٚ سوٗنٛچتھٕے یوت بہٕ ووتُس۔ اَتھ کیٛاہ چھُ؟ یہِ کَتہِ وَنَس بہٕ؟ بہٕ کَتھ سہلابَس منٛز چھُس؟ بہٕ آسہٕ بیوٗٹھُس، نوٗن چاے پیالہ تہٕ مےٚ پیوٚو چاے پیالہ، مگر مےٚ چھِ اَمہِ ساتہٕ وۄنۍ دوٚیِم نفر تہِ سۭتۍ۔ اگر نہٕ یہِ آسہِ، بہٕ کَرٕ نہٕ اظہار کِہیٖنۍ۔ یِتھ کٔنۍ حظ چھُ مسلہٕ۔ بہٕ وَنہٕ یی، أمۍ ووٚن، بہٕ اوسُس دَپان، ژٕ گوٚژھُکھ یُن تہٕ بہٕ آس۔ برٛونٛہہ گوٚو تہٕ یہِ ووت أمِس، دوٚپنَس، حضرت، مےٚ اوس عرض ضروٗرت۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، نہ حظ، یہِ کیٛاہ بَنہِ؟ دوٚپنَس، کیٛاہ؟ دوٚپنَس، سُہ چھُنہٕ حظ سُہ جانہٕ مال؟ تہٕ سُہ حظ چھُ پٔتمٮ۪ن شاہَن۔ تٔمۍ حظ ووٚن اَڑکٲے زبٲنۍ، مےٚ دیُتُن پیٖر۔ یہِ چھُ سورُے ہُہ، یہِ گوٚو سیوٚدُے۔ وٕچھ سا، وٕچھ سا، وٕچھ سا، وٕچھ سا، تہٕ درٛاے۔ چھِ پکان، وتہِ چھِ یُسُے بوزان، سُے چھُ پکان وُنۍ۔ یوٚت کال یوٚت وٲتۍ أسۍ، أسۍ وٲتۍ 24 نفر۔ أسۍ وٲتۍ 24۔ اما یہِ کھوٚت ہیوٚر۔ جایہِ کھوپرا ٲس نہٕ یِتھَے ڈوٚنٛگا اکھ تہٕ یہِ کھوٚت ہیوٚر تہٕ یہِ وٕچھُن أتھی، یہِ وٕچھُن ٲخٕر شام۔ اَتٮ۪تھ آسہٕ بوتلہِ زٕ ژور۔ دوٚپُن، یہِ کیٛاہ ییٚتٮ۪تھ؟ مےٚ دوٚپُس، یہِ حظ أمۍ سی یہِ دوا۔ أمۍ تُج گۄڈَے یِم بوتلہٕ تہٕ لگایَن آنٛگنَس منٛز۔ ہتو کوٚرمو اَتھ دَوہَس یہِ تہِ تہِ ہُہ یہِ وغٲرٕ، أمِس گوٚو، دوٚپنَس، ہے، ڈام ترٛوومُت، وۄنۍ دِ چاے۔ خۄدا رسوٗل چھُم چانہِ کِنۍ، یہِ گٔے تھوٚد۔ یِمَن تمام نفرَن سُنٛد بنٲو أمۍ چاے۔ چیٚیہِ چاے، اَمہِ پَتہٕ روٚنُن بَتہٕ، کوٚرُن شب۔ یہِ حمیٖد میٖر تہٕ بیٚیہِ بٔڑ کوٗر۔ یِم ٲسۍ یِمَن دۄہَن تھوڑا بِزی تہِ، یِم ٲسۍ وَدان اَمہِ ساتہٕ۔ یِمو دوٚپُس، یِم چھِنہ وَدان؟ أمۍ دوٚپ، تُہۍ کیٛازِ وَدان؟ دوٚپُس، ہو بَبا، یہِ سٲنۍ موج دَدیٛا۔ دوٚپنَس، ہَتو أمۍ چھِ دِتمٕتۍ 36 ؤری۔ نیٖرِو وُڑٲیِو عٲش۔ پَتہٕ ییٚلہِ برابر دی تَتھ وقتَس ٹایم نزدیٖک، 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 نزدیٖک آو، تہٕ گٔے سۄ تھوڑا بیٚیہِ ڈیٚے۔ پَتہٕ لاگیو مےٚ تٔمِس سۄن۔ تہِ لوٚگ نہٕ کُنہِ۔ اَندَس پٮ۪ٹھ تہِ دیُت تٔمۍ اَمانت۔ اَمہِ دۄہ چھُ ڈار صٲبنُے دۄہ۔ 7 نومبر چھُ جناب عالی أتھۍ راتَس منٛز۔ بہٕ چھُس پانہٕ گٮ۪وان، بہٕ چھُس مناوان شب۔ سۄ چھِ اَپارِ گٔے۔ سحرن بٲگۍ آیہِ مےٚ یِہوٚے بٔڑ ہِش کوٗر، دوٚپُن، مولہٕ موجو رَژھِ ہنا، تہٕ وۄنۍ کوٚر اَسہِ گٮ۪وُن بنٛد، توٚرُس بہٕ اَپور تہٕ دِژ مےٚ أمۍ دِژ مےٚ کُن نظرا، تہٕ مےٚ ڈولُس بٕتھِس اَتھا وَتھا تہٕ أمۍ دیُت شیرن۔ خٲر، وۄنۍ گٔے زٕ ترٛےٚ دۄہ۔ بہٕ ما چھُس ہۄتھ قٕصَس سۭتۍ۔ زٕ ترٛےٚ دۄہ گٔے، یہِ بٔڑ ہِش کوٗر آیہِ مےٚ، دوٚپُن، ہُہ مولو، ژےٚ وَنَے بہٕ کَتھ۔ مےٚ دوٚپُس، کیٛاہ ہے؟ دوٚپُن، تَنہٕ کوتاہ کال گوٚو؟ ییٚلہِ ہا موج ٲس بٮ۪مار، پَتہٕ آیو بیٚیِس۔ تہٕ مےٚ دَپیو أمِس، أمِس دِتۍ مےٚ 36 ؤری۔ بہٕ چھُس حِساب کران، خۄدا رسوٗل چھُم چانہِ کِنۍ برابر دۄہ دۄہ گٔنٛزرٲیِتھ 36 ؤری۔ اَمہِ کھۄتہٕ کۄس کرامت؟ ہاں؟ یا بیٛاکھ کَتھ چھِ، اَکہِ دۄہ چھُنہٕ مےٚ کیٛاہ تام اوٚنُم توٚملہٕ ترٛکھ کھنٛڈ، یہِ تھوٚوُم یِمَن شُرٮ۪ن ییٚتہِ تہٕ پانہٕ درٛاس تیٖرَس۔ زٕ ژور دۄہ گٔے تہٕ مےٚ گوٚو مٔشِتھ گَرٕ۔ مےٚ اوس أتی گژھان مٔشِتھ۔ اما یِہُنٛد بوے، تٔمِس وَنان وۄستہٕ محمد، یہِ وُچھ مےٚ پَکان، أمِس کُن ییٚلہِ مےٚ نظر پیٚیہِ یِتھ کٔنۍ، مےٚ پیٚو یاد، مےٚ پیٚو یاد، مےٚ دوٚپ، افسوس کہِ آز کیٛاہ سا ترٛایہِ نہٕ وۄنۍ کینٛہہ۔ مےٚ حظ کٔر کٲم، یہِ کھوٚت، أمۍ پیوٚو، مگر یِمن اوس مےٚ گۄڈَے تھوٚمُت ؤنِتھ، یہِ اوس میون طٲلب۔ یِمن اوس مےٚ ووٚنمُت، مےٚ ییٚلہِ پیٖرَس نِش ٲسِو یِوان، میانہِ گَرِچ کانٛہہ شکایت ٲسۍزِ نہٕ اَتہِ اظہار کران۔ ژھۄپ کٔرِتھ پتہٕ ٲسۍ مےٚ ونان ہوکُن، أمِس تہِ ٲسۍزیو نہٕ ونان کِہیٖنۍ۔ تہٕ خٲر، برٛونٛہہ گوٚو تہٕ بہٕ درٛاس۔ یہِ تہِ آو، مےٚ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپُن، ہے، تَتہِ چھُ آز نار دَزان، تَتہِ چھُ ہُہ یہِ وغٲرٕ شغٲرٕ قہر۔ مےٚ دوٚپُس، یہِ نا کیٛاہ دٔلیٖل؟ دوٚپُن، تِمن شُرٮ۪ن چھِ پیٚمٕتۍ اَتھ ژور دۄہ، پانٛژھ دۄہ فاقے، تہٕ تَتہِ ہسا چھِ سٲری ہمساے آمٕتۍ تہٕ تِم چھِ پرٛاران، یہِ کر یِیہِ، تہٕ أمِس ہٮ۪مو جواب، ژےٚ کیٛاہ چھُے کرُن۔ تہٕ خٲر، أمۍ ییٚلہِ یہِ ووٚن، تہٕ مگر بہٕ چھُس نہٕ قصوٗروار، دُنیٲیی قصوٗروار چھُس نہٕ بہٕ۔ اچھا، بہٕ آس، مےٚ آس پیٖرَس نِش، مےٚ دوٚپُس، راتَس چھا مےٚ اِجازت؟ دوٚپُن، کیٛاہ حظ، خٲرٕے چھا؟ مےٚ دوٚپُس، اہن حظ، خٲرٕے حظ چھُ۔ تِمن شُرٮ۪ن حظ پھیران۔ یہِ حظ دَپان، تِمو ہیوٚت راتھ وَدُن تہٕ تِمن حظ پھیران۔ دوٚپُن، اچھا، مگر صُبحن ییٖزِ سُلے۔ مےٚ دوٚپ، ہَتہٕ حظ گاش آسہِ پھٔلنے، بہٕ آسہٕ ووتمُت۔ دوٚپُن، اچھا نیٖرِو۔ تہٕ درٛاے أسۍ۔ بہٕ چھُس أمِس وَتہِ وَتہِ دَپان، گٔژھِنۍ ژیر ژیر پَہَم، گٔژھِنۍ ژیر ژیر پَہَم۔ بہٕ چھُس دَپان، دۄہلہِ گٔژھِنۍ خلق رَٹٕنۍ کینٛہہ۔ پَتہٕ اگر ژیٖرۍ وۄنۍ یہِ خۄش چھُکھ تہِ کَرِ ہن۔ وۄنۍ حظ ییٚلہِ بہٕ گَرٕ ژاس، اَتہِ نہٕ مےٚ سۭتۍ کَتھ کَران کٕہٕنۍ۔ وۄنۍ یِم کیٛاہ کَتھ کَرِ ہن؟ ییٚلہِ مےٚ اَتہِ نظرا دِژ تہٕ اَتہِ نہٕ کِہیٖنۍ، تہٕ مےٚ کٔر کٲمہ، مےٚ کٔر ژھۄپہٕ کٔرِتھ کٲمہ، بہٕ درٛاس واپس، بہٕ درٛاس واپس۔ مےٚ حظ اوس أکِس جایہِ دوستا اکھ، تہٕ بہٕ ووتُس أمِس۔ أمۍ ووٚن، دوٚپُن، کیٛاہ دٔلیٖل؟ مےٚ دوٚپُس، ہتو، ہُہ پیٖر کَتہِ، سُہ کَتہِ ترٛووتھن وغٲرٕ شغٲرٕ؟ مےٚ دوٚپُس، ہتو، سُہ حظ چھُ فلٲنۍ جایہِ، مگر گرِ حظ چھِ یِتھ کٔنۍ حالات خراب گٔمٕتۍ۔ یہِ ہسا یہِ، بہٕ ہا واتہٕ اَمے۔ أمۍ کوٚر زنانہِ آلو۔ دوٚپنَس، ہے، ژٕ وٕچھ تَتہِ، اَسہِ چھے اَتہِ کینٛہہ؟ أمۍ دوٚپ، یِمو کالہٕ ژھُنمُت کٕنِتھ، یِمَن اوس آسان، اَمے گٔیوس بہٕ۔ اَمیُک کالہٕ ژھُنمُت کٕنِتھ۔ دوٚپنَس، ژےٚ راتھ کُنُتھ اَتہِ۔ دوٚپنَس، وۄنۍ کوتاہ؟ دوٚپنَس، اَتہِ کوتاہ؟ اَتہِ چھُ توٚملُک کھار بوترَک۔ دوٚپنَس، کر اَتھ نٮ۪صبا نٮ۪صٕب۔ أمۍ کوٚر اَتھ نٮ۪صبا نٮ۪صٕب۔ دوٚپُن، ہَتو وۄنۍ بیٚہہ، وۄنۍ گوٚو ژیر، وۄنۍ کر رَنن تِم؟ وۄنۍ یہِ تِمو نۄمَن دۄہَن کوٚر، تہٕ وٕنکٮ۪ن، وَلہٕ وۄنۍ تَر صُبحن سُلے، کَرو کَتھا باتھا۔ تہٕ لٲج کَتھ۔ صُبحن ییٚلہِ سحر موقعہٕ ووت، مےٚ دوٚپ، بہٕ نیرٕ۔ دوٚپُن، اچھا نیر۔ أمۍ کٔڑۍ چندٕ منٛز رۄپیَس 350 تہٕ دِتِن یِم۔ دوٚپُن، یَتھ گوٚو نوٗن، چاے، تیٖل تہٕ نہ گوٚو توٚمُل، مگر ژٕ وٲتۍ زِ پیٖرَس نِش، ژٕ وٲتۍ زِ پیٖرَس نِش۔ مےٚ دوٚپُس، ہَتو، ژٕ چھُکھا وُنہِ وَنان؟ اَتہِ پٮ۪ٹھ تھاو دھیان۔ بہٕ حظ ییٚلہِ اورٕ واپس آس، مےٚ ترٛوو یہِ توٚمُل پتھر تہٕ بیٚیہِ کٔڑِم یِم پونٛسہٕ، یِم تہِ تِم أمسٕے بجہِ لٔڑکی ٲسۍ۔ مےٚ اوس تنہٕ ؤنۍ زِہو، اہن، تنہٕ سوٗزٮ۪ن یِہوٚے وۄستہٕ محموٗد، تُہۍ کیٛاہ رووُ؟ دوٚپُن، ہَتو وۄنۍ۔ مےٚ دوٚپ، تُہۍ کٔرِو، گۄڈٕ کٔرِو کٲم، تُہۍ رٔنِو بَتہٕ۔ تُہۍ رٔنِو؟ دوٚپُن، اَسہِ آو روٚن۔ مےٚ تہِ کَتہِ اوٚنمُت؟ دوٚپُن، تَمے کالہٕ کہِ منٛز۔ کیٛاہ؟ تَمے کالہٕ کہِ منٛز یہِ ژےٚ کالہٕ سوٗزُتھ۔ ہے، بہٕ حظ کھوٚتُس ہیوٚر اَتہِ حظ، توٚتُس سُہ ٹیب کٔڑِتھ توٚملہٕ بُہٕرۍ۔ بہٕ حظ چھُس دَپان، میٛانہِ خۄدایا، یہِ کَتہِ آو؟ تہٕ مےٚ دوٚپ، ہا، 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 جان، تُل وۄنۍ جان کوٚروٕ، وۄنۍ اَتھ اوس ٹیب دِتھ، گۄڈٕ کھیٚیِو یہِ ہن، پَتہٕ کھیٚیِو ہن، تُلِو بِہِو۔ مےٚ اوس خانٛدارِنۍ، دوٚپُن، نہ۔ دوٚپُن، أمۍ چھُ تورٕ کُن، دوٚپمَس، تُہۍ دَپُس، وۄنۍ چےٚ چایہِ پیٛالہٕ گۄڈٕ۔ خٲر، اَتہِ ما چلان قٲصِل وٲصِل، مےٚ دوٚپُس، اَدٕ سا دِیِو چایہِ پیٛالہٕ، چیوٚو مےٚ چایہِ پیٛالہٕ۔ جناب، مےٚ کَتھ بِہِو خۄدایَس حوالہٕ تہٕ بہٕ نیرٕ نٮ۪بر کُن حظ درٛاس، بہٕ روٚٹُس نفرو پونٛسہٕ۔ ہے، نہ سا، أسۍ ترٛاووتھ نہٕ کینٛہہ۔ مےٚ دوٚپ، کیٛازِ؟ دوٚپُن، گۄڈٕ کر اَسہِ سۭتۍ فٲصلہٕ۔ ژےٚ چھیا یہِ زنان بساوٕنۍ، ژےٚ چھیا یِم شُرۍ رَچھِنۍ کِنہٕ نہ؟ مےٚ کانٛہہ کَتھ کیٛاہ چھُم کَرُن؟ دوٚپُن، مےٚ تیٚلہِ گوٚو گرِ بِہُن۔ یا گٔے شُرۍ زنان پاپزاوٕنۍ تہٕ نتہٕ گوٚو پیرس سۭتۍ گژھُن۔ مےٚ دوٚپ، نہ، پیر ہٮ۪کن نہٕ ترٛٲوِتھ کینٛہہ، مےٚ چھُ پیرس سۭتۍ گژھُن۔ دوٚپُکھ، تیٚلہِ گوٚو أمِس خُلا دیُن۔ مےٚ دوٚپُکھ، اَدٕ ییٚلہِ یہِ وَنہِ، بہٕ دِمَس خُلا۔ یہِ چھُ منقوٗل گرِ، منقوٗل أمِس کاکَس دِنۍ۔ مےٚ دوٚپ، تہِ تہِ کَرٕ۔ تَمہِ مٔزیٖد تہِ کَرٕ بہٕ۔ دوٚپُکھ، تَمہِ مٔزیٖد کیٛاہ کَرَکھ؟ مےٚ دوٚپ، تَمہِ مٔزیٖد تہِ یِمہٕ گژھٕ بہٕ یِمَن شُرٮ۪ن نِش۔ اگر پَتہٕ میٛانہِ دستہٕ تہِ یِمَن کینٛہہ سہوٗلیت واتہِ، سۄ واتناوَکھ بہٕ۔ بہٕ دِمہٕ خُلا تہِ، منقوٗل گرِ، منقوٗل کاکَس، مگر پیر ہٮ۪کَن نہٕ بہٕ ترٛٲوِتھ کینٛہہ۔ تہٕ یِمو کوٚر آلو أمِس۔ ہتے جانے، یہِ اوس مےٚ بوٚڑ بوے، یہِ درٛاے دوٚپنَس، ہتے یِتھ کٔنۍ چھُ بیٚیہِ، یہِ چھُ وَنان یِتھ کٔنۍ، ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپنَکھ، ہَتہٕ سا وۄنۍ آز تہِ دیٖوُس معٲفی، اگرے پَتہٕ بیٚیہِ کوٚرُن تہٕ ہے، یِم چھِ تۄہہِ بغٲر شغٲر، یِم ییٚتہِ مۄچومُت بدلٕے کارا کیٛاہ تام وغٲر، پٔکِو سا پانَس۔ یِم درٛاے ہوکُن تہٕ مےٚ ژھٕنۍ گاڑِ لَتھ تہٕ بہٕ ووتُس پیٖرَس نِش۔ دوٚپُن، کیٛاہ سا خٲرٕے اوسا؟ مےٚ دوٚپ، اَہَن حظ، خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ حظ، اَصٕل پٲٹھۍ۔ بہٕ وَنہٕ أمِس ٲس نہٕ اَمہِ میٛانہِ وَننہٕ بغٲرٕے پَتہ وۄنۍ لٔج مےٚ کَتھ کیٛاہ چھِ، دٔلیٖل کیٛاہ چھِ۔ یِتھَے کٔنۍ گژھن طٲلبَس گژھن آسٕنۍ ہٮ۪س، أمِس گژھن آسٕنۍ حواسات۔ اما کَمہِ ساتہٕ کۄس کَتھ کٔر پیٖرَن، اما تَتھ کیٛاہ جزا درٛاو، اما کَمہِ ساتہٕ کُس چیٖز کوٚرُن، تَتھ کیٛاہ جزا درٛاو۔ أسۍ چھِ کُلَس پٮ۪ٹھ پَتہٕ پَتہٕ پَکان، ہَتہٕ حظ مےٚ گژھِ گاو دِنۍ دۄد۔ بیٚیہِ کیٛاہ چھِ کَرُن أسۍ؟ پیٖرَس پَتہٕ پَتہٕ پَکُن چھُ بَڑٕ دُشوار کَتھ۔ پیٖر سَرٕ کَرُن چھُ بَڑٕ زبردست، بَڑٕ زبردست مٔنزِلہٕ۔ فنا فی شیخ، یہِ گوٚو طے، پَتہٕ چھِ سٲری مٔنزِلہٕ طے گٔژھتھٕے۔ یِم چھُنہٕ پَتہٕ مسلَے کانٛہہ، فنا فی رسول، فنا فی اللہ، بقا باللہ وغٲرٕ شغٲرٕ، یِم گٔے نہٕ کِہیٖنۍ۔ فنا فی شیخ کہِ ٹَپہٕ تَلہٕ گژھِ اِنسان نیرُن۔ بہرحال، یِم ٲسۍ پنٕنۍ سۄکھن أنٛزراوان، میٖر عزیٖز صٲب۔ اگر سانٮ۪ن سامعیٖنن سون یہِ کاوُش آسہِ واریاہ پسنٛد آمُت، تِم ہٮ۪کن پنٕنۍ راے کومنٹ باکسس منٛز دِتھ۔ تہٕ اگر کُنہِ جایہِ کینٛہہ کوتاہی آسہِ روٗزمٕژ، تِم تہِ ہٮ۪کن پنٕنۍ راے کومنٹ باکسس منٛز دِتھ۔ دِیِو أزکِس اجازت میٖر مدثرس بیٚیہِ ایک ملاقات ٹیٖمس۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔